مُدعہ تہٕ مقصد چھِ یِمَے یِم مِٹِنٛگ یِہوٚے اَتھ چھِ چاہے صدقہ چھِ آسان یا صدقہٕ فِکر چھِ آسان عُشُر چھِ آسان ہر کانٛہہ چھِ غرض ہر کانٛہہ چھِ مُسلمانَس پٮ۪ٹھ یہِ وٲجِب تٔمِس چھُ دیُن یہِ اللہ تعالیٰ چھُ وَنان دولت مَندَن آسوٗدٕ حال اِنسانَن ہِنٛدِس آسنَس منٛز دولتَس منٛز چھُ غریٖبَن تہٕ سایلَن تہٕ محروٗمَن ہُنٛد تہِ حق یَتھ وقتَس منٛز اگر کٲنٛسہِ اِنسان سٕنٛدٮ۪ن جذباتَن منٛز کٲنٛسہِ اِنسان سٕنٛدِس دِلَس منٛز کٲنٛسہِ اِنسان سٕنٛدِس نِیَتَس منٛز کٲنٛسہِ غریٖبَس کٲنٛسہِ مِسکیٖنَس مَدَد کَرنُک جذبہٕ اُبرِ تہٕ سۄ چھےٚ سعادت مٔنٛدی تہٕ سۄ چھےٚ خۄش قٕسمٔتی تِمَن ہِنٛدِ خٲطرٕ تہِ تہٕ تِہِنٛدِ خٲطرٕ تہِ یِہِنٛدِ ذٔریعہِ سخاوَت یہِ صدقہٕ وصوٗل گژھِ تہٕ یِہِنٛدِ ذٔریعہِ یہِ سخاوَت تہٕ یہِ صدقہٕ مِسکیٖنَن تہٕ مُستحقیٖنَن تانۍ واتہِ جان تُل باقٕے آسہِ یِہوٚے مَدَد تہٕ مےٚ چھُ پَتہ یِم چھِ واتان وقتَس جایہِ مےٚ چھِ واریاہ رِپوٹ تہِ علاقٕکۍ کہِ یِم وٲتۍ تِمَن تِمَن جایَن پٔزۍ پٲٹھۍ یِمَن حق چھُ یہِ واتان واتُن یِنَس کہِ أسۍ تہِ چھِ یِمَن اَتھ بطورِ برادٔری منٛز یا ہَمساے گی منٛز أسۍ چھِ یِمَن سۭتۍ سۭتۍ تہٕ بیٚیہِ چھِ یِمَن حوصلہٕ اَفضٲیی کیٛازِ یِم ٲسۍ لۄکٕٹۍ بَچہِ اَسہِ اَتھ منٛز چھُ لۄکٹُے زیادٕ بوٚڑ چھُنہٕ بُزرٕگ یِمَن سۭتۍ کٕہٕنۍ تہٕ یِمو کٔر اَصٕل کٲم حظ پنٛنِس گامَس منٛز تہِ تہٕ باقٕیَن گامَن منٛز تہِ اوسُس بہٕ بوزان یَتھ منٛز چھُ سانیو یِمو جوانو واریاہ کال برونٛہہ جنت البقیہ کہِ ناوٕ سۭتۍ اکھ رضاکارانہٕ تنظیٖم شروٗع کٔرمٕژ یِتھ پٲٹھۍ وۄنۍ نو واریاہ بُزرگو ییٚتٮ۪ن کَتھ کٔر اَتھ متعلق کہِ یِم چھِ واریاہ اَصٕل کٲم کَران نزدیٖکی گامَن منٛز تہِ ییٚتہِ تہِ یہِ بوٗزِتھ چھِ پرٛٮ۪تھ کٲنٛسہِ ہِنٛز شانہٕ وۄگنان أسۍ تہِ گٔے خۄش حالانکہِ اَسہِ چھِ اَمہِ برونٛہہ پَتہ کہِ یِم چھِ یَتھ علاقَس منٛز واریاہ اَصٕل کٲم کَران مگر آز موقعَس پٮ۪ٹھ یِتھ یہِ بوٗزِتھ گٔے أسۍ زیادَے خوشی منٛز اِضافہٕ تِکیٛازِ اَسہِ بوٗز ییٚتہِ کٮ۪ن لوکلَن نِش یہِ چھُ واریاہ اَصٕل کَتھ واریاہ اَصٕل کٲم ہماری بہت خۄش قٕسمٔتی آیہِ کہِ ہمارے گاوٕ میں ایسے بندے نِکلے کہِ جِنہوں یہِ ایسی کٲم انجام لایی ہے جس میں جو بیوا ہیں یتیٖم ہیں چھوٹے غریٖب کے طبقے لوگ ہیں ان کو انہوں نے آزرایہِ انسانیت آزرایہِ اللہ تعالیٰ کی طرف سے یہ پوٗری کٲم انجام لایی ہے انہوں نے آج میرے سامنے بھی 30 بندوں کو اس میں شامل کیا کہ انہوں نے کچھ تھوڑا سا فوڈ کے لیے دیا ہے دیکھیے آج ہم یہاں آئے تھے اس غرض سے کہ ہم نے آج ایک اسلامک ریلیف اینڈ ریسرچ ٹرسٹ کشمیر کا یونٹ شروع کیا حالانکہ یہاں کچھ جوانوں نے پہلے ہی جنت البقیہ کے نام سے ایک تنظیم شروع کی تھی اچھا کام انہوں نے شروع کیا ہے لیکن ہم نے چاہا کہ ہم ان کے ساتھ تعاون کریں اور ان کو اپنا ایک یونٹ تصور کریں تو آج سے یہ یونٹ ہم نے تشکیل یہاں دیا ہے اور ہمارا مدعا اور مقصد یہی ہے کہ جہاں غریب مسکین یتیم مفلوق الحال لوگ ہیں ان کی تو اعانت ہم کرتے ہی آئے ہیں اور یہاں بھی اس علاقے میں اس یونٹ کے ذریعے سے یہ کام انجام دیں گے چونکہ یہ آج شروعات تھی آج ہم نے 30 لوگوں کو یہاں جو مسکین لوگ تھے ان کو فوڈ ڈسٹریبیوشن میں شامل کیا لیکن یہ شروعات ہیں یہ پروگرام انشاءاللہ اگلے روز بھی جاری رہے گا اگلے ایام میں بھی کیونکہ یہ جو رضاکارانہ تنظیم ہے رضاکارانہ ادارے ہیں یہ صرف لوگوں کے تعاون سے ہی چلتے ہیں اور جو صاحب ثروت لوگ ہوتے ہیں صاحب نصاب لوگ ہوتے ہیں ان سے ہی ہم زکوٰۃ صدقات نظر و نیاز جو بھی ڈونیشن ہوتا ہے وہ جمع کرتے ہیں اس کو موبلائز کر کے پھر چینلائز کر کے لوگوں تک ضرورت مند لوگوں تک پہنچاتے ہیں اور ہماری گزارش اور ہماری اپیل رہے گی یہاں کے لوکل جو صاحب نصاب یا صاحب ثروت لوگ ہیں اہل ثروت لوگ ہیں ان سے ہماری گزارش رہے گی وہ اس جنت البقیہ یونٹ جو آج ہم نے شروع کیا اس کے ساتھ تعاون کرے ان کو اپنے مال میں سے کچھ اعانت کریں کچھ ڈونیٹ کریں تاکہ ہم ان غریبوں تک اور مخلوق الحال لوگوں اور یتیموں تک رسائی کریں جو ان کو اس کی ضرورت ہے